علماء و مجتہدو، کیازِ چھِ أسۍ اتھ آب تراوان؟ کیازِ چھِ تِہنٛز محنت ضایع کران؟ کیازِ چھِ پنٕنۍ عمل زالان، حبطِ عمل بناوان؟ اسہِ چھِ پتہ، اسہِ کٔر کتھا، اتھ چھُ کٲشِر پٲٹھۍ بہتریٖن جملہٕ ووٚنمُت۔ مناسب سمجھا نہ گژھِ ہا یہِ، مگر توتہِ چھِ یہِ اکھ کٲشُر الفاظ۔ دپان، سُہ اوٚن اوس۔ بہٕ وَنہٕ اَمے آیہِ تہٕ یُتھ ادب تہِ روزِ برقرار۔ دوٚپُن، اکھ اوٚنا اوس، اَتٮ۪ن اوس لَم، تھزر۔ سُہ اوس اُکنُے گوٚمُت، سُہ اوسا اوٚن، سُہ بیوٗٹھ أتھی۔ تٔمۍ دوٚپ، سُہ اوس اوٚن، تٔمِس پَتہ مےٚ چھُنہٕ وٕچھان کِہیٖنۍ۔ یی چھُ گوٚمُت آز اَسہِ، ژےٚ، مےٚ، ہُمِس۔ ہنٛگتہٕ منٛگَے کرٛٮ۪کھ، ہنٛگتہٕ منٛگَے نالہٕ، أسۍ چھِ أنۍ، دل کے اندھے ہیں۔ یہ ظاہر آنکھیں چھوڑو، ہم دل کے اندھے ہیں، دماغ کے اندھے ہیں، اخلاق کے اندھے ہیں، ایمان کے اندھے ہیں۔ اَسہِ چھُنہٕ اخلاق، نہ ایمان، نہ یہِ کتھا ؤنِتھ، چاہے میٲنۍ بٲے، چاہے چٲنۍ بٲے، چاہے یورٕ، چاہے اورٕ، یوٗتاہ اُچھول، یوٗتاہ اُچھول۔ مےٚ کٔر ییٚتٮ۪ن کتھ، انسان چھُ غلطی کران، دانستہ یا نادانستہ۔ ییٚلہِ مےٚ غلطی چھِ گژھان، تۄہہِ گژھیو غلطی، مجھے گیم بن جاتی ہے۔ میرے ان دستاریوں کو گیم بن جاتی ہے، میرے ان مفتیوں کو گیم بن جاتی ہے، میرے ان افرادوں کو گیم بن جاتی ہے۔ یہِ چھِ خداے کی قسم فقط گیم، اور کچھ نہیں ہے۔ اگر مےٚ غلطی گٔے، چلو غلطی گٔے، اہن حظ، ژور پانٛژھ نفر چپاتہٕ زٕ ژور ترٛاو کُٹھِس منٛز یا مۄکلو۔ اتھ کیٛاہ چھِ گیم بناوٕنۍ؟ یہِ کتھ چھُ بوٚڑ بناوُن؟ یہِ کتھ چھُ مسلے، وَنو مسلے کشمیر چھُ بٔنتھٕے۔ یہِ کتھ چھُ مسلے انٹرنیشنل بناوُن؟ آیا یی چھا حکمِ قرآن؟ قرآن کیٛاہ ونان؟ اے خدا کی قسم حظ چھُس ونان بہٕ تۄہہِ پوٚز، بہٕ حظ دِمہٕ ہا بٕتھِ بٕتھِ پنجتن پاکن۔ اکھ عٲلِم، اکھ خطیب، اکھ یِم الفاظ چھِ بنان، مگر دِل چھُ دزان، بہٕ چھُس ونان کٲشِر الفاظ، بہٕ دِمہٕ ہا بٕتھِ۔ اور یقیناً تہِ دِمہٕ۔ یُتھ چھُ گژھان۔ قرآن کیٛاہ ونان؟ سورہ حجرات کیٛاہ ونان؟ ہے، تُہۍ چھِو رٹان قرآن، تُہۍ رٮ۪تہٕ وادن، ؤری وادن قرآن چھِو رٹان، چاہے یہِ برادر، چاہے یہِ برادر۔ مجھے کوئی یہ نہیں کہنا ہے، کوئی الف بے جی زیادہ نہیں کرنا۔ مجھے انسان ہے، مجھے انسان مخاطب ہوں، میں کسی فرقے سے بات نہیں کر رہا ہوں۔ بہٕ چھُس ونان قرآن چھُس بہٕ پران، مےٚ چھا قرآن توٚرمُت کِہیٖنۍ؟ تٔمۍ چھُکھ ووٚنمُت سیوٚد، قرآن پران پران کُنو موٗدُکھ، قرآن پران پران زِندٕ کیُتھ روٗدُکھ، قرآن پران پران دوٚد منصوٗر۔ یقیناً أسۍ چھِنہٕ قرآن پران، مگر قرآن چھِنہٕ أسۍ سمجھان۔ سورہ حجراتٕچ آیہِ وٕچھزیو آز۔ کمپیوٹر چھُو اتھس کیتھ، موبایل چھُو اتھس کیتھ، سرچ کٔرِو، کتٮ۪ن چھُ یہِ، کیٛاہ چھُ ونان۔ إن جاءكم فاسق بنبإ فتبينوا۔ یہِ گوٚو فاسق۔ خدا ونان، اگر فاسق تہِ یِیو، گۄڈٕ چھِ أسۍ یَپٲرۍ وَنان، یہِ چھِ اَپزُر، أمِس نہ چھُنہٕ پَیی، یہِ چھِ اَپزُر، یہِ چھِ اَپزُر۔ ییٚلہِ اَسہِ نِش کانٛہہ اَپزُر یی، یا اَپزُرٕے، یا گۄناہ کارٕے۔ اما قرآن وَنان، اگر فاسق تہِ تۄہہِ نِش یِیو، تۄہہِ کانٛہہ خبر دِیو، غلط خبر، اَصٕل خبر، تۄہہِ چھُ کَرُن تحقیٖق، تۄہہِ چھُ تفحص کَرُن، یہِ چھُ قرآن وَنان۔ یُتھ نہ پَتہٕ خدا نخواستہ، پَتہٕ چھُ بیٛاکھ آیہِ أتھی، یُتھ نہ پَتہٕ خدا نخواستہ سۄ کَتھ نیرِ نہٕ صحیح، تُہۍ گٔژھِو پشیمان۔ خدا کیٛاہ وَنان؟ وَلَا یَغْتَب بَعْضُکُم بَعْضًا۔ ہنٛگتہٕ منٛگَے میٛٲنۍ غٲبت، چٲنۍ غٲبت، نہ پَیا نہ کیٛاہ۔ اَسہِ چھُ گوٚمُت بیٚیہِ اَکھ کٲشِر اَکھ وَنان، آز وَنہٕ بہٕ کٲشِر، مےٚ گوٚو واریاہ کال کشمیٖری وَننَس سۭتۍ۔ بہٕ اوسُس باقیَن جایَن، عرب کنٹرین منٛز، بہٕ چھُس، مےٚ چھُ خۄش کران آز کٲشِر پرٛژھ وَنٕنۍ۔ بہٕ وَنہٕ بیٛاکھ پرٛژھ۔ دَپان، گٔے ہو، گٔے ہو زَنہٕ کدلس، گٔے ہو، تہِ نا پَیی کیٛاہ گوٚو، کیٛاہ گوٚو؟ ہُہ تہِ وَنان آ، ہُہ تہِ وَنان آ، بہٕ تہِ وَنان آ، کیٛاہ؟ What's the matter? What happened? ہوا کیا؟ اس پہ اتنا اچھالا گیا، میں رسوا، آپ رسوا، اے رسوا۔ خرمنِ امن کو آگ لگا دی گئی۔ یی وَنان قرآن، مےٚ چھُ قرآن کیٛاہ حوالہٕ وَنان؟ یی وَنان تحقیٖق کٔرِو۔ مےٚ اگر کانٛہہ کَتھ کٔر، گۄڈٕ کٔرۍتو تحقیٖق چھا، پَتہٕ دِتو مار، اگر رٔٹِو، لَتہٕ مۄنٛڈ کٔرِو، مگر الگ پٲٹھۍ۔ نہ، ملٲے عامَس منٛز مہ کٔرِو، لَتہٕ مۄنٛڈا کٔرِو الگ پٲٹھۍ۔ دِژا، یہِ چھُنہٕ مسلہٕ۔ 13 رجب چھُ مسلہٕ سپدیومُت، ییٚتٮ۪ن جشنِ مولوٗد کعبہ چھُ سپدان، ییٚتٮ۪ن تمام مُسلمان، حتیٰ غٲر مُسلمان، مولوٗد کعبہ سٕنٛدِس آمدس منٛز خوشی چھِ مناوان۔ گٔے أکِس بٲیِس غلطی، گۄڈٕ چھُ غلط، گۄڈٕ چھُ یہِ ٹیلی فون آزاد۔ مےٚ چھُنہٕ تران فِکرِ، أسۍ چھا عٲلِم کِنہٕ تُہۍ چھِو عٲلِم؟ بہٕ وَنہٕ تۄہہِ عزیٖزو، آز کَرٕ بہٕ تُہۍ مُخاطب۔ بہٕ چھُسا عٲلِم کِنہٕ تُہۍ چھِو عٲلِم؟ ؤنِو تیٚلہِ کیٛاہ چھُس بہٕ کَران یوٗتاہ دوٗرِ پٮ۪ٹھ آز؟ ؤلِو، ؤلِو کھٔسِو۔ اَسہِ چھُنہٕ یَتھ قومَس لگام دِژمٕژ کِہیٖنۍ۔ ہر کانٛہہ عٲلِم، ہر کانٛہہ ذٲکِر، ہر کانٛہہ مُفکِر، ہر کانٛہہ شٲعر، ہر کانٛہہ، ہر کانٛہہ۔ بہٕ نہ ڈاکٹر، نہ ڈاکٹری ہٕنٛز پتہ، نہ حکمتٕچ پتہ، نہ طبابتٕچ پتہ۔ ہاں، توتہِ چھُسے بہٕ۔ تٔمِس ووٚنُکھ، بیٛاکھ پرٛژھا بوٗزِو آز یہِ، بیٛاکھ پرٛژھا بوٗزِو۔ دوٚپُکھ، ژٕ کَتہِ سا چھُکھ روزان؟ یہِ پرٛژھ چھُس نا بہٕ وَنان، اَتھ منٛز چھُ مطلب۔ ژٕ کَتہِ روزان؟ دوٚپنَس، شِلوَتہٕ۔ دوٚپنَس، شِلوَت، زنٛگہٕ زٕ گِلوَت۔ شِلوَت، زنٛگہٕ زٕ گِلوَت، اَتھ آو قافیہ برابر۔ آو نا؟ شِلوَت، زنٛگہٕ زٕ ہٮ۪تھ گِلوَت۔ دوٚپنَس، ژٕ کَتہِ روزان؟ پٹنہٕ۔ دوٚپنَس، زنٛگہٕ زٕ ہٮ۪تھ گِلوَت۔ دوٚپنَس، یہِ نے رَلیوُے نہٕ۔ دوٚپنَس، توتہِ گِلوَت۔ خدا کی قسم، بہٕ چھُس پرٛژھ وَنان، چھِ ٹھیٖک کیٛاہ؟ بہٕ چھُس پانہٕ تہِ وَنان، ٹھیٖک چھُنہ جُمعہَس پٮ۪ٹھ؟ مگر یہِ چھُ تی گوٚمُت۔ وَلہ توتہِ دِمہٕ ہا بہٕ، توتہِ دِمہٕ ہا بہٕ زیٖرا، زیٖرا۔ اے، کَمہِ پہاڑٕ پٮ۪ٹھ روزان أمِس نہٕ الف بے جیم تہٕ توتہِ دِمہٕ ہا بہٕ زیٖرا۔ پَتہٕ ہٮ۪وان معٲفی۔ حضر کیٛاہ؟ بہٕ ہٮ۪مہٕ معٲفی۔ وَلہٕ توتہِ گِلوَتھ۔ ہاں، غلطی ہے، اشتباہ ہے۔ ہمارے دانشوروں کو، مفکروں کو چاہیے، میں ہوں، بہٕ چھُس نا وَنان پانَس عٲلِم۔ اگر مےٚ خطبہ جمعہ چھُ، بہٕ خدا قسم، گۄڈٕ چھُ مےٚ پنٛنِس سیٖنِیَرَس وَنان، مےٚ چھا خطبہٕ ٹھیٖک؟ مےٚ چھا کانٛہہ، خدا کی قسم، خدا کی قسم، اس امام کی قسم کھا کے کہہ رہا ہوں۔ یہاں میرے ایسے افراد ہیں، بہٕ چھُس نہٕ تھٮ۪کان کینٛہہ، مےٚ چھِ افراد تھٲومٕتۍ یَپٲرۍ گۄڈٕ پٮ۪ٹھٕے۔ بہٕ چھُس مےٚ ٲسۍ وَنان، بہٕ ما کُنہِ جایہِ خطا کران، بہٕ ما کُنہِ جایہِ زیوٗٹھ وَنان، بہٕ ما کُنہِ جایہِ ژھوٚٹ وَنان، اور مےٚ ٲسۍ وَنان، لَٹ بیٚیہِ نہ، نہ پَتہٕ ؤنِو سارنٕے ٹھیٖک، رُسوا کٔرِو، پَتہٕ ٲسۍ وَنان کَنَس منٛز، آز صُبح، آز دیُتُکھ توٗل، آز ووٚنُتھ زیادٕ، آز ووٚنُتھ کَم، آز ووٚنُتھ یہِ۔ بہٕ چھُس یہِ ہا گوٚو اَصٕل۔ ایٖمان ہا گوٚو یِہوٚے۔ أحب إخواني من أهدى إلي عيوبي۔ امام جعفر صادق علیہ الصلوۃ والسلام فرمان، مےٚ چھُ سُہ دوس بوے چھُم، یُس مےٚ پنٕنۍ عٲب وَنہِ، سُہ کَرٮ۪م ہدیہِ، نہ ملأ عام رُسوا کَرٮ۪م۔ اگر مےٚ گٔے غلطی، اَنُم دۄن ژۄن جایَن چپاتہٕ مُشہِ زٕ ترٛےٚ تھاوِ، وَلہٕ نَل نَکھ تھاوُن پھٕٹرِتھ، ملأ عام کَرُن رُسوا۔ گوٚو توتہِ گِلوَتھ، توتہِ گِلوَتھ کیٛاہ؟ جشن، وَلہٕ، ییٚتہِ چھُ، أسۍ ٲسۍ وٕنہِ زینان۔ بہٕ چھُسا تۄہہِ بوٚڑ کینٛہہ، تُہۍ چھِو مےٚ بوٚڑ، یہِ کَرٕ بہٕ پَتہٕ نٮ۪ماز جُمعہ پٮ۪ٹھ فٲصلہٕ۔ أسۍ ٲسۍ وٕنہِ زینان، سون وجوٗدٕے اوس۔ ییٚلہِ سٲنۍ آبا و اجداد ٲسۍ علم بردار اتفاق تہٕ اتحاد، علم بردار۔ کٲنٛسہِ چھُنہٕ ییٚتہِ رکھنہٕ دیُتمُت ترٛاونہٕ، چاہے سنی ہو، چاہے شیعہ ہو، چاہے بریلوی ہو، چاہے کسی مسلک سے تعلق رکھتا ہو، ہر اکھ اکھ اوس یِہوٚے کوٗشِش کران، ییٚتہِ گوٚژھ خرمنہِ امن برقرار روزُن، ییٚتہِ گژھِ اتفاق تہٕ اتحاد روزُن، کیازِ تِمن ٲس اتفاق تہٕ اتحادٕچ آیتس پٮ۪ٹھ نظر، "واعتصموا بحبل الله جميعا ولا تفرقوا۔" آز چھُس بہٕ بوٚڑ قٲری، مگر پَیی نہٕ۔ لذا بہٕ چھُس تِمن افرادن تہِ مذمت کران، یِم امہِ قٕسمُک کلام چھِ ونان، سینٹیمنٹ ہرٹ چھِ کران، مجروح چھِ جذبات کران، سُہ تہِ چھُ غلط۔ اما پتہٕ چھُس بہٕ یہِ تہِ مذمت کران، یِم پتہٕ اتھ اُچھالُن، اُچھالُن، أتھۍ پتہٕ روزُن کوٗنٛز یوٗز کرُن۔ چھِ بچہٕ سُنٛد کھِلونہٕ آسان، تٔمِس چھِ اکھ کوٗنٛز کران، سُہ چھُ ٲٹھ کوٗنٛزٕ کران، کران، کران آسان کوٗنٛزٕ، یہِ کھِلونہٕ پکناوان۔ نہیں، یہ نہیں ہونا چاہیے۔ میرے عزیزو، بہٕ چھُس بہِ بانگِ دۄہل ونان، حتیٰ مجھے فون بھی آیا ہے پولیس اسٹیشن سے، مجھے حاضری دینی پڑی اور میں نے ان کو وعدہ دیا، میرا خطبہ آپ نوٹ کرو، میرے خطبے میں کہیں ایسا تفرقہ بازی نہیں ہوتی ہے۔ تیٚلہِ چھُس بہٕ 15 ؤرین آز ییٚتہِ ٹِکِتھ، ییٚلہِ بہٕ بٲے چٲری ہُنٛد پیغام چھُس دِوان، آز تہِ سُے پیغام دِوان، مگر اپریشیٹ تہِ چھُس پننٮ۪ن انتظامیَن کران، یِم بر وقت کاروٲیی چھِ کران۔ میون بوے تُلُکھ، میون نیٚچوٗ تُلُکھ، اصل کوٚرہَس۔ دٔگِنَس، تھٲینَس دۄن ژۄن دۄہَن۔ اما أسۍ یژھو نہٕ أکۍ سٕنٛدۍ سۭتۍ، میانہِ نیٚچوِ سٕنٛدۍ سۭتۍ اکھ آتش اکھ لگاوُن۔ یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ بہٕ چھُس اپیل کران، اپیل کران، اتفاق تہٕ اتحاد تھٲیِو قٲیِم، موٹھ تھٲیِو قٲیِم، وحدت تھٲیِو قٲیِم۔ بہٕ وَنہٕ اکھ نعرٕ اکھ، تُہۍ ؤنۍزیو، تُہۍ ؤنۍزیو، اتحدوا، اتحدوا۔ یا ایھا المسلمون۔ زور سے، زور سے، زور سے، مہربٲنی زور، زور سے، زور سے۔ یا ایھا المسلمون، اتحدوا، اتحدوا۔ یا ایھا المسلمون، یا ایھا المسلمون۔ تُہۍ ؤنۍزیو اسلامیہ، اسلامیہ۔ لا شرقیہ ولا غربیہ۔ اسلامیہ، اسلامیہ۔ لا